کوٗتاہ چھُو تۄہہِ لون کَڑُن؟ وَنان ٲسِو نہ حظ تُہۍ، 5 لَچھ چھِ گژھان معاف، 5 لَچھ چھِ بَرٕنۍ، 10 لَچھ تھٲیِو۔ آ، 5 لَچھ چھُ تۄہہِ اَصٕل پٲٹھۍ معاف گژھان، تُہۍ کیٛازِ چھِو کھوژان؟ ٹٮ۪نشَن چھُنہٕ کٕہٕنۍ نہٕ۔ کینٛہہ نہ حظ چھُنہٕ، تیٚلہِ حظ۔ پانہ، ہے بوٗز خۄدایَن میون، بیٚیہِ بوٗز یِمَن شُرٮ۪ن ہُنٛد۔ پانہ ژھانٛڈ سا وۄنۍ گارَنٹَر، گارَنٹَر چھُم نظرِ تَل۔ پانہ سَد سا۔ زہرا بوٗز خۄدایَن، میٛانہِ خۄدایا، آسَکھ نہٕ ازلَس بِہِتھ۔ رۄپیَس 10 لَچھ گژھنَے مےٚ دٔستی تَرٕنۍ۔ یِمَن کورٮ۪ن تہِ کَرٕ ہا بہٕ خانٛدَر دٔستی دٔستی، یِم چھَم واژمَژٕ۔ میٛانہِ خۄدایا، پَکھ سا پانَس، پَکھ سا پانہ۔ گوٚو سٮ۪ٹھاہ، خۄدایَن بوٗز زہرا۔ بایا، کمرِ تَل تہِ چھِ أسۍ بِہِتھ، مگر تنخواہ ونخواہ چھَنہٕ تَران کِہیٖنۍ۔ کِہیٖنۍ چھَنہٕ تَران۔ اَسہِ چھِ مٔزوٗرو کھۄتہٕ بدتر، مٔزوٗر چھِ توتہِ رۄپیَس 400 دۄہَس زینان، اَسہِ چھَنہٕ تِم تہِ بَنان کِہیٖنۍ۔ اَسہِ گٔے 3 رٮ۪تھ تنخواہ آسنَسٕے۔ اَدٕ وۄنۍ کیٛاہ کَرو أسۍ؟ اَہَن، کیٛاہ کَرو؟ خۄدا صٲبَس تہِ چھِ آمُت ذٔریعہٕ سونُے اَتھِ۔ خۄدا صٲب گژھِ ہے وۄنۍ کانٛہہ تیُتھ نفرا سوزُن، یُس رۄپیہِ لَچھ اَکھ زٕ دِیہِ اَکے ساتہٕ، یِم 3-4 رٮ۪تھ گٔے تنخواہ قرض دٲری چھِ گٔمٕژ، ہاں؟ خۄدا صٲب، کَر نا کانٛہہ چارا، وۄنۍ سوزا نا کانٛہہ نفرا اَصٕل پَہم، یُس رۄپیہِ لَچھ اَکھ زٕ دِیہِ ہے کُنہِ کامہِ خٲطرٕ۔ چلو۔ یہِ کُس سَنا آو؟ أژِو، أژِو اَندَر۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھی؟ اَصٕل پٲٹھی چھِو حظ؟ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ بِہِو حظ پَتھَر۔ بِہِو، بِہِو یوکُن حظ۔ آے خۄدایا۔ بیٚیہِ چھِو حظ ٹھیٖک پٲٹھۍ تُہۍ؟ اَہَن حظ، ٹھیٖک حظ چھُ۔ تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ، ٹھیٖک، اَصٕل پٲٹھی۔ خیریتھٕے اوس حظ؟ اَہَن حظ، خیریتھٕے اوس۔ کیٛاہ دٔلیٖل؟ مجبوٗری رَژھا ٲس۔ اچھا۔ تَوَے آوُس یور۔ وَن حظ، کیٚنٛہہ چھُنہٕ۔ مےٚ اوس کَڑُن لون۔ اچھا۔ تِم چھِ ژھانٛڈان گارَنٹَر۔ ٹھیٖک۔ تُہۍ چھِو بٔڑۍ مُلٲزِم۔ وَلہٕ، أسۍ حظ چھِ۔ مےٚ چھِ نظرِ تَل بوٚڑ مُلٲزِم، سُہ چھُ مطلب پَنُن یار برادٔری ہُنٛد نفر۔ ہے، برابر حظ، ژٕ کیٛاہ وَنان؟ تہٕ تِم چھِ ژھانٛڈان وۄنۍ گارَنٹَر، اگر ژٕ مطلب مَردَن میٛانٮ۪ن ترٛیش ترٛاوہَکھ۔ ہے، ژٕ کیٛاہ وَنان چھُکھ؟ مگر اَتھ چھِنہٕ حظ بدل دٔلیٖل آسان۔ اَتھ کیٛاہ دٔلیٖل آسہِ؟ یُس لون کَڑِ، یہِ گژھِ آسُن سُہ نفر یُس پَگاہ نَکھٕ ہیٚکہِ وٲلِتھ۔ ژےٚ چھے نہٕ تیوٗتاہ، مان ژٕ، تَتھ ہٮ۪کو ؤنِتھ، ژٕ چھُکھ نہٕ تیوٗتاہ زینان کِہیٖنۍ، پَگاہ اگر ژےٚ قٕس پھُٹُے، ژٕ ما ہٮ۪کَکھ تیوٗتاہ نَکھٕ وٲلِتھ؟ تَمے موٗجوٗب اَتھ چھِ آسان واریاہ ذِمہٕ دٲری۔ اَتھ گژھِ آسُن نفرَس منٛز، گَرَس منٛز تِم نفر زٕ ژور، یِم ہٮ۪کَن پَگاہ لونَس نَکھٕ وٲلِتھ۔ ژٕ کیٛاہ کَرَکھ اَتھ کُن زوٚن اَتھ؟ نَکھٕ حظ والُن وول گوٚو خۄداے تہٕ، مگر بہٕ حظ چھُس مٔزوٗرۍ کَران، محنت چھُس بہٕ کَران، بہٕ حظ چھُس پشمیٖن کٲم کَران، مےٚ چھُ پشمیٖنَس پٮ۪ٹھ کَڑُن یہِ لون۔ گوٚو، ژٕ چھُکھ کٲم کَران؟ آ، اَہَن حظ، آ، کٲم۔ ٹھیٖک، کوٗتاہ چھُے کَڑُن؟ مےٚ حظ چھِ 10 لَچھ رۄپیہِ کَڑٕنۍ۔ 10 لَچھ رۄپیہِ کَڑکھا؟ اَہَن حظ، آ، تِم چھِ تَتھ منٛز چھِ وَنان تِم 5 لَچھ گژھن معاف، 5 لَچھ چھِ اَسہِ واپَس بَرٕنۍ۔ تہِ چھَنہٕ مےٚ پَتہ کینٛہہ، معاف کیٛاہ چھُ گژھان، سُہ آسہِ تِمنٕے پَتہ، تہِ چھَنہٕ مےٚ پَتہ کینٛہہ۔ اَہَن حظ، تِمو ووٚنُکھ اَتھ چھِ گژھان سبسڈی 5 لَچھ، ژےٚ ہسا چھِ 5 لَچھ بَرٕنۍ یورٕ، 5 لَچھ چھِ ژےٚ۔ ٹھیٖک ہے گوٚو، ٹھیٖک ہے گوٚو، یہِ گوٚو اَصٕل کَتھ۔ مگر اَتھ لَگنَے پونٛسہٕ۔ اَتھ کوٚت حظ لَگہِ اَسہِ؟ اَسہِ کیٛاہ چھُ دیُن؟ اَتھ ژٕ وَن گۄڈٕ، ژٕ کوٗتاہ دِکھ؟ بہٕ حظ چھُس غریٖبٕے۔ مےٚ حظ چھُ کورٮ۪ن خانٛدر تہِ کَرُن، مےٚ چھُ تَوَے یہِ لون کَڑُن۔ بیٚیہِ حظ چھُ مکان اوسُم بَناوُن۔ ٹھیٖک۔ بہٕ ہٮ۪کہٕ نہٕ تیوٗتاہ دِتھ کینٛہہ۔ بہٕ چھُس غریٖبٕے۔ غریٖبی لحاظَس منٛز ہٮ۪کہٕ بہٕ رۄپیَس 15-20 تام دِتھ۔ 15,000؟ 15,000، 20,000 تام۔ بَس۔ کیٛاہ چھُ بَنان؟ نظر بَنان۔ 15,000 گوٚو نہٕ کِہیٖنۍ۔ اگر ژٕ پٕلین نفر اَنَن نا، یُس أسۍ چاے آسان چھِ کٕنان، اگر تٔمِس وَنَکھ، مےٚ دِ یَتھ گارَنٹی، سُہ ہے رۄپیَس 20,000۔ ژٕ کیٛاہ چھُکھ وَنان، یِم رۄپیَس 15,000 دِمہٕ بہٕ؟ وۄنۍ کوٗتاہ چھُو تُہۍ وَنان، تُہۍ ؤنِو۔ بہٕ نہ حظ ہٮ۪مَے نہٕ زیادٕ کینٛہہ، وٕچھ اَسہِ پانہٕ ؤنۍ چھِ أسۍ تھوڑا برادٔری چھِ، اورٕ یورٕ چھِ گژھان یِوان گژھان چھِ۔ وۄنۍ وَنہٕ بہٕ زیادٕ کینٛہہ، رۄپیَس 2 لَچھ دِ، زیادٕ نہٕ کینٛہہ۔ 2 لَچھ حظ چھِم زیادٕ گژھان، توتہِ کَمٕے غریٖبی لحاظ۔ ہے، 2 لَچھ نہ حظ گوٚو نہٕ کِہیٖنۍ، یَس رۄپیَس 10 لَچھ کَڑِ، تٔمِس کیٛاہ باسان رۄپیَس 2 لَچھ؟ رۄپیَس 2 لَچھ حظ چھِ دِنۍ ژےٚ وۄنۍ، اَتھ چَلہِ نہٕ وۄنۍ، اَتھ چھَنہٕ کانٛہہ چارَے اَتہِ پانَن۔ 2 لَچھَن تام حظ چھُم نہٕ یِتھ کٔنٮ۪تھ۔ کر حظ کٲم، رۄپیہِ لَچھ دِمہٕ۔ تیوٗت حظ گژھِ نہٕ کینٛہہ، کیٛازِکہِ بہٕ مانہٕ ہا رۄپیہِ لَچھٕے۔ ژےٚ چھے نہٕ تیوٗتاہ، مان ژٕ، زینُن تہِ چھُے نہٕ ژےٚ کِہیٖنۍ۔ پَگاہ اگر قٕس وٕس پھُٹ، ژٕ کَتہِ دِکھ پَتہٕ؟ مےٚ چھِ اَکہِ تَنخواہ تہِ بنٛد گژھان، أکِس قٕسَس پٮ۪ٹھ چھِ تَنخواہ رۄپیہِ لَچھ مےٚ بنٛد گژھان تَنخواہ۔ ژٕ ما ہٮ۪کَکھ پَتہٕ رۄپیہِ 10 تہِ چھِ پَرٕ 10 دۄہ، 15 دۄہ پیٛارٕنۍ، ییٖتِس کالَس ژٕ اَنَکھ جمع کٔرِتھ۔ اَمے موٗجوٗب چھُس بہٕ وَنان، نَتہٕ چھَنہٕ مےٚ ٹٮ۪نشَن، بہٕ ہٮ۪مَے 50,000 ژےٚ۔ ووٚن نا ژٕے، وۄنۍ کیٛاہ چھُ؟ عامر صٲب۔ وَن حظ۔ ناگ تہِ گژھِ نہٕ اَتھ منٛز ژَلُن کینٛہہ۔ رۄپیَس 1.5 لَچھ ہٮ۪موس۔ 1.5 لَچھ کَمٕے پَہَم چھِ گژھان مگر۔ نہ، 1.5 لَچھ ٹھیٖک۔ چلو، ییٚلہِ ژٕ وَنان چھُکھ، تیٚلے کَرو۔ آ، وَنُس۔ وَنُس تیٚلہِ پانَے، بہٕ کَتہِ وَنَس وۄنۍ؟ ٹٲٹھۍ صٲب۔ ہاں، وَن حظ گوٚبرا۔ رۄپیَس 1.5 لَچھ دِیِو حظ۔ یہِ حظ چھِ کَم گژھان 1.5 لَچھ۔ نہ حظ، تھاو حظ 1.5 لَچھ، ٹھیٖک۔ چلو، کینٛہہ نہ حظ چھُنہٕ، ییٚلہِ نہٕ مٲنِو تہٕ کِہیٖنۍ چھُنہٕ۔ یہِ وَنے بہٕ ییٚمی 1.5 لَچھ، نَتہٕ اوس نہٕ مےٚ برابر دِژ اَتھ پٮ۪ٹھ کِہیٖنۍ تہٕ وۄنۍ ییٚلہِ ووٚن ییٚمۍ تہٕ۔ چلو، وۄنۍ مانو أمۍ سُنٛدُے۔ غریٖبَس حظ چھِ سٲری پَتہٕ آسان۔ نہ، اَتھ منٛز نہ حظ چھَنہٕ پَتہٕ وَتہٕ کِہیٖنۍ۔ غریٖب وریٖب کینٛہہ۔ اگر ژےٚ پگاہ یہِ قٕسطہٕ پھُٹُے، اَکھ تنخواہ گژھِ بنٛد اَسہِ۔ ییٚمہِ ساتہٕ تۄہہِ گژھان آسیو، مےٚ کٔرۍزیو تُہۍ فون۔ چلو، کینٛہہ نہ حظ چھُنہٕ۔ توتہِ کر چھِ گژھُن؟ مےٚ وَن ژٕ توتہِ، بہٕ ما آسہٕ پَتہٕ آوُر واوُر۔ صُبحَس چھُ اَسہِ گژھُن۔ صُبحَس کٔژ بَجے چھُ گژھُن؟ وَلہٕ ٹھیٖک چھُ، مےٚ ؤنۍ زِ تَمہِ ساتہٕ تیٚلہِ، ہاں؟ صُبحٲے حظ چھِ، یِمہٕ بہٕ یوٗرۍ تہٕ یا اَڑٕ وَتے سَمکھَکھ۔ وَلہٕ کینٛہہ چھُنہٕ، بہٕ یِمہٕ توٚکنُے، یِن تَپٲری نیرو تیٚلہِ۔ چلو، کینٛہہ نہ حظ چھُنہٕ۔ نیٖرِو حظ تیٚلہِ خۄدایَس حوالہٕ۔ اَدٕ کیٛاہ، بِہِو حظ۔ چلو، نیٖرِو خۄدایَس حوالہٕ، نیٖرِو۔ بِہِو حظ۔ دۄہ خٲر حظ ٲسۍزیو کران۔ ہے، کینٛہہ نہ حظ چھُنہٕ، ہے، ژٕ کیٛاہ وَنان؟ دۄہ خٲر گژھِ تُہُنٛد آسُن۔ ہے، ژٕ کر تام خۄدایَس کُن شُکُر۔ مےٚ دوٚپ، ژٕ گژھکھ نہٕ وَنُن زیادٕ اورٕ یورٕ کینٛہہ تہٕ اَسہِ ژَلہِ نَقٕے۔ بہٕ اوسُس پَنٕنۍ کِنۍ وَنان، ژٕ گژھکھ بہٕ تیُتھ وَنُن یُتھ نَقدٕ پھَسہِ، اَسہِ تہِ یی فٲیدٕ۔ تَنخواہ تہِ اوس اوترٕ پٮ۪ٹھ بنٛد۔ بنٛد۔ چلو، شُکُر خۄدایَس کُن، رۄپیَس 1.5 لَچھ بَنیٛاو۔ بَنیٛاو۔ ژٕ تہِ کَرناوَتھ بہٕ عٲش۔ ژےٚ کیٛاہ ٹٮ۪نشَن چھے؟ مےٚ وَن حظ کوٗتاہ چھُ؟ ییٚمہِ ساتہٕ ژٕ خۄش روزَکھ، تی چھُ، بیٚیہِ چھا کینٛہہ؟ دَرٕے پَہَن دیٖزِ۔ ہے، ژےٚ چھے، أسۍ ہے برادٔری چھِ، عمرِ ہٕنٛز برادٔری، روز خۄش۔ چلو، ٹھیٖک چھُ۔ یَتھ منٛز چھا کاپی واپی کینٛہہ کِنہٕ نہ؟ آ، أژِو حظ جِناب، أژِو، أژِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک، ٹھیٖک پٲٹھۍ حظ؟ آ، گَرٕ بار چھِ حظ ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ۔ آ، بِہِو حظ، بِہِو حظ، بِہِو حظ۔ گارَنٹَر اوٚن مےٚ۔ اچھا، یِہوٚے چھِ حظ گارَنٹَر؟ اَہَن حظ، آ، یِہوٚے۔ چھِ حظ مُلٲزِم وُلٲزِم چھِ حظ کِنہٕ نہ؟ اَہَن حظ، أسۍ چھِ مُلٲزِم بوٚڑ۔ کَتھ منٛز ٲسِو تُہۍ مُلٲزِم؟ أسۍ حظ چھِ بجلی ڈِپارٹمٮ۪نٛٹ، بہٕ چھُس اِنسپیکٹَر حظ پانہٕ۔ اچھا، ٹھیٖک۔ اَہَن حظ۔ تُہۍ چھِو حظ أمۍ سٕنٛدِ بدلہٕ بروسہٕ دِوان کِنہٕ نہ؟ ہا، کیٛاہ حظ چھُکھ وَنان ژٕ؟ اچھا، ٹھیٖک حظ، ٹھیٖک۔ ہے، ژٕ کیٛاہ چھُکھ؟ وَلہٕ حظ ہاو یہِ کارڈ ژٕ یوٚکُن۔ ہے، ژٕ کیٛاہ چھُکھ، یہِ گوٚو اَسہِ پَنُن کارڈ حظ، وُچھ حظ۔ آ، ٹھیٖک حظ چھُ، یہِ حظ ٹھیٖک چھُ۔ رٔٹِو حظ، تھٲیِو تُہۍ چَندَس۔ کٔرِو وۄنۍ کیٛاہ چھُو کَرُن تہٕ اَسہِ چھِنہٕ حظ، اَسہِ چھِ ڈیوٹی گژھُن۔ کٔرِو وۄنۍ جلدی۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، یَتھ گوٚژھ نہٕ لَگان ٹایم حظ۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کٔرِو جلدی جلدی۔ آ، بہٕ لیکھَے بہٕ تُہٕنٛز ڈِٹیل، مۄکلاوو یہِ ٹٮ۪نشَن۔ اوترٕ اوس تۄہہِ لیوٚکھمُت ناو شاید غلام رسوٗل ڈار۔ آ، یِمَے حظ۔ غلام رسوٗل ڈار۔ اچھا، چون چھُو لیکھتٕے۔ ؤنِو حظ وۄنۍ تُہۍ ناو، تۄہہِ کیٛاہ چھُو ناو؟ مےٚ چھُ ناو ارشاد احمد۔ اچھا، آ۔ ارشاد احمد وانی چھُ مےٚ ناو۔ ارشاد احمد وانی۔ ؤنِو تُہۍ یہِ اٮ۪کاوُنٛٹ نمبر پَنُن۔ لیکھِو حظ، 06 06 200 200 70 70 59 59 40 40 13۔ 13۔ تۄہہِ چھُو پَنُن فوٹو دیُتمُت؟ وۄنۍ دِیِو تُہۍ پَنُن فوٹو حظ۔ کینٛہہ نہ حظ چھُنہٕ، یہِ نِیِو تُہۍ فوٹو۔ یہِ حظ گوٚو میون فوٹو تۄہہِ۔ ٹھیٖک حظ۔ بیٚیہِ ما چھُ تُہۍ کٔرِو کٲم، بیٚیہِ کٔرۍزیو تُہۍ پَنُن دستخط اَسہِ سۭتۍ، دستخط نِیِو۔ چلو، ٹھیٖک چھُ۔ وۄنۍ دِمو بہٕ تۄہہِ چَک بُک سۭتۍ۔ آ، یِمَن حظ دِ اَہَن حظ، چَک بُک سۭتۍ، یِمَن دِمہٕ بہٕ چَک بُک سۭتۍ حظ۔ اَتھ سۭتۍ گژھِ چَک بُک۔ گۄڈٕ کٔرۍ تو کٲم، تُہۍ مۄکلٲو تۄہہِ سٲنۍ چاے واے گۄڈٕ، پَتہٕ چھُ سہلٕے۔ وۄنۍ پَگاہ حظ دِنو۔ وۄنۍ نہ حظ، یَتھ چھِ آسان گۄڈٕنیتھٕے مَزٕ حظ، پَتہٕ چھِنہٕ نہ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، ییٚلہِ پَگاہ کَڑٕ پَتہٕ دِیِو تَوے یَپٲرۍ، دِیِو پَتہٕ چاے واے اَصٕل پٲٹھۍ۔ آ، وَلہٕ حظ، سُہ تہِ حظ چھُ ٹھیٖک، تُہۍ کٔرۍزیو کٲم، ییٚکیٛاہ یَتھ پٮ۪ٹھ ٲسۍزیو پَتہٕ پونٛسہٕ وونٛسہٕ بَران حظ واپَس حظ۔ یہِ چھُو تۄہہِ قٕسطہٕ بَرُن حظ، ہاں؟ ییٚمہِ ساتہٕ قٕسطہٕ ٲسِو بَران۔ واپَس ییٚمہِ ساتہٕ تۄہہِ قٕسط آسہِ نا حظ بَرُن۔ بیٚیہِ پیٚیہِ مےٚ اَکھ کَتھ حظ یاد، تُہۍ ؤنۍ تو مےٚ، أمِس ؤنۍ تو یہِ قٕسط کوٗتاہ چھُ أمِس رٮ۪تہٕ پَتہٕ حظ بَرُن؟ أمِس چھِ 2500 بَرٕنۍ رٮ۪تہٕ پَتہٕ۔ 2500؟ 2500۔ 2500 گوٚو نہٕ کِہیٖنۍ، أمِس چھِ 2500 چھِ کِہیٖنۍ۔ 5 ؤرِیَن یِم نَکھٕ والٕنۍ۔ کینٛہہ چھُنہٕ، ییٖتِس کالَس وَسنَس نَکھٕ وارٕ کارٕ۔ وَسنَس حظ، أمِس چھُنہٕ کانٛہہ پریشٲنی، اَتھ کیٛاہ چھُ؟ آ، چلو، تیٚلہِ نیرو أسۍ، ہاں؟ آ، نیٖرِو حظ رۄبَس حوالہٕ۔ نیٖرِو، بِہِو خۄدایَس حوالہٕ۔ چاے کَپا چیٚیِو گۄڈٕ؟ نہ، کینٛہہ چھُنہٕ۔ آ، ٹھیٖک حظ۔ وۄنۍ تھٲیزِ یادٕے، ہاں؟ پَکھ حظ تیٚلہِ۔ آ، ٹھیٖک حظ چھُ۔ وۄتھ حظ، ہے۔ آ، نیٖرِو حظ رۄبَس۔ پٔکِو حظ۔ پَکھ حظ۔ شُکُر تٔمِس خۄدایَس کُن، توتہِ رۄپیَس 10-20 ساس بَنَن، نظر چھِ۔ چلو، اَتھ منٛز تہِ گژھِ خۄش روزُن۔